نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. والفجر وليال عشر، والشفع والوتر، والليل إذا يسر، هل في ذلك قسم لذي حجر. إلى آخر الآية. وقال تعالى: وأذن في الناس بالحج يأتوك رجالا، أو إلى آخر الآية، أو كما قال عليه الصلاة، أو كما قال الله جل شانه في القرآن. وقال النبي صلى الله عليه وسلم: ألا إن في الجسد لمضغة، وإذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب، أو كما قال عليه الصلاة والتسليم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، ربنا زدنا علما وعملا. محترم بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب ذوالجلال سُنٛد چھُ سٮ۪ٹھاہ کرم احسان، ییٚمۍ رب ذوالجلالن أسۍ بیٚیہِ اَکہِ پھِرِ پننِس پاک گرس منٛز جمع کٔرۍ۔ اللہ تعالیٰ تھٲیِن یہِ سون جمع گژھُن قبوٗل۔ کینٛہہ مِنٹ گٔے آز ژیر پہن ٹریفک جام کہِ وجہ سۭتۍ، تَتھ چھُس معذرت یژھان، کیٛازِ سُہ چھُنہٕ پننِس اختیارس منٛز کینٛہہ آسان۔ أتھۍ منٛزٕے آسہِ خٲر۔ اور یَتھ أسۍ کٲشِر پٲٹھۍ دَپان چھِ ریش ڈرائیونگ، سۄ چھَنہٕ مےٚ تَگان کَرٕنۍ کینٛہہ۔ کیٛازِ پَنُن فٲیدٕ موٗجوٗب بیٚیہِ کِس تکلیٖف دیُن، یہِ چھُنہٕ ٹھیٖک۔ عام طور چھِ أسۍ وٕچھان، لٲن چھِ آسان یورٕ تہِ پَکان ڈرائیونگ منٛز، اورٕ تہِ چھِ آسان لٲن پَکان، اور کانٛہہ خۄد غرض اِنسان چھُ پَتہٕ لٲن پھٕٹرٲیِتھ منٛزَس اَژان۔ 20 نفرن چھُ تٔمۍ سٕنٛدِ سۭتۍ تکلیٖف گژھان۔ اگر وَنوس کیٛاہ حظ دٔلیٖل، دَپہِ مےٚ چھُ نٮ۪مازِ گژھُن۔ بظٲہِر تہِ چھُ دیٖنی کانٛہہ مقصد بٕتھِ، حالانکہ یہِ مقصد آسنہٕ سبب تہِ چھُنہٕ أمِس جٲیِز بیٚیہِ کِس تکلیٖف واتناوُن، کِنہٕ چھُس؟ بِلکُل نہٕ۔ أکِس بُزرگہٕ سُنٛد، سُہ اوس اَسہِ رِشتہٕ دارٕے، اللہ تعالیٰ کٔرنَس مغفوٗر، بٕڈِبَب اوس مےٚ سُہ، مٲلۍ بٕڈِبَب، سُہ گُزریو، اللہ تعالیٰ کٔرنَس مغفرت۔ اَکھ کَتھ پیٚیہِ مےٚ تٔمۍ سٕنٛز یاد، ضِمنَن آیہِ یہِ کَتھ ذہنَس منٛز۔ أسۍ ٲسۍ گاڑِ منٛز، گاڑِ منٛز اوس پیشنٹ زبردست سیٖریَس۔ اور سٲری ٲسۍ گاڑِ منٛز یَژھان، یہِ گژھِ ہسپتال کُن کیٛاہ پَکُن، تیز پَہنَتھ، بَڑٕ تیز، اور ریش ڈرائیونگ گژھِ کَرُن، تاکہِ جلد سے جلد واتہِ مریٖض کوٚت؟ ہسپتال۔ مگر یوٗتاہ تٔمِس پنٛنِس بِچٲرِس استطاعتَس منٛز اوس، تیوٗتاہ اوس سُہ پَکان۔ پَتہٕ پرُژھ مےٚ تٔمِس، بہٕ اوسُس تٔمِس وَنان، "پاپا، ژٕ کیٛازِ پوٚکُکھ نہٕ تیز؟" دوٚپُن، "أکۍ سٕنٛدِ موٗجوٗب ماروکھ نہٕ 50؟ اَکھ نفر بچاونہٕ موٗجوٗب ما کَروکھ 50 نفر ہلاک؟" یہِ کَتھ چھِ مےٚ وٕنہِ تہِ یاد، مےٚ باسان، اَتھ گٔے 20 ؤری اَتھ کَتھِ۔ تہٕ اَمہِ سۭتۍ میلیو مےٚ بَڑٕ سبق تَمہِ دۄہ۔ پٔزۍ پٲٹھۍ، اگر مےٚ یہِ عزیٖز چھُ، یُس وَتہِ پَکوُن چھُ، اگر أمِس ٹاس آو، یہِ تہِ آسہِ کٲنٛسہِ ہُنٛد عزیٖز۔ اگر مےٚ یہِ مول چھُ، یُس پَکوُن وَتہِ چھُ، یہِ تہِ آسہِ کٲنٛسہِ ہُنٛد مول۔ اسی لیے گٲڑۍ چلاونہٕ خٲطرٕ چھَنہٕ لایسنسٕے یوت ضروٗری کینٛہہ، اِسلٲمی آداب تہِ گژھن ہیٚچھِنۍ۔ منٛزَس تَتٮ۪تھ گٲڑۍ کھڑا کَرٕنۍ، ییٚتٮ۪تھ 10 نفرَن تکلیٖف واتہِ، یہِ چھُنہٕ شریعتُک مِزاج۔ ژےٚ چھُے سبزی رَٹٕنۍ، ژےٚ چھُے کۄکُر رَٹُن، ژےٚ چھُے ماز رَٹُن سڑکہِ پٮ۪ٹھ، کوٗشِش چھِ کَرٕنۍ تَتھ سایڈَس کُن گٲڑۍ نِنَس، ییٚتٮ۪تھ نہٕ کٲنٛسہِ تکلیٖف واتہِ۔ یِہوٚے چھُ اِسلام، یِہوٚے چھُ شریعت۔ شریعت چھَنہٕ مسجد منٛزٕے یوت شریعت۔ تو غرض، یہِ آسہِ ضِمنَن کَتھ اَکھ، آز یُس مضموٗن چھُ، سُہ چھُ یِم خاص دۄہ، یِم خاص ایام، یَتھ منٛز أسۍ برٛونٛہہ کُن رواں دواں چھِ، سُہ گوٚو ذی الحجُک مُبارک رٮ۪تھ۔ اکثرن چھِنہٕ آسان کُنہِ وِزِ اَسہِ یِم أسۍ اِسلٲمی رٮ۪تن ہٕنٛدۍ ناو، تِم تہِ چھِنہٕ سہل سہل یاد آسان۔ سون رٮ۪تھ، اگر وٕنی وَنو پنٛنِس سٲنِس بَچَس، گۄڈٕنیُک رٮ۪تھ کُس چھُ کیلنڈرُک، سُہ کیٛاہ وَنہِ؟ جنؤری۔ کیٛازِ تٔمِس چھُ پرناونہٕ تہِ تی آمُت، پھِرنہٕ تہِ چھُ آز تی یِوان، خانٛدر تہِ چھُ تٔتھۍ ڈیٹس پٮ۪ٹھ یِوان تھاونہٕ، اس لیے چھُنہٕ عام طور یِمن رٮ۪تن پھیُر لگان۔ کُنہِ کُنہِ سکوٗلن منٛز چھِ ماشاء اللہ ماحول، دیٖنی ماحول، تِم چھِ یاد تہِ کرناوان کہِ گۄڈٕنیُک رٮ۪تھ چھُ اَسہِ محرم، صفر، ربیع الاول، ربیع الثانی، جمادی الاولیٰ، جمادی الثانی، رجب، شعبان، رمضان، ذی قعدہ تہٕ ذی الحجہ۔ ٲخری رٮ۪تھ کُس چھُ؟ ذی الحجہ۔ اللہ تعالیٰ سٕنٛز شاید اَتھ منٛز یِہوٚے حکمت، یِتھ پٲٹھۍ ؤریُک ٲخری رٮ۪تھ ذی الحجہ چھُ، یِتھَے پٲٹھۍ یۄس عبادت اَتھ ذی الحجہس منٛز تھٲوٕکھ، سۄ چھِ ایٖمانٕچ تکمیٖل۔ ایٖمان چھُ مُکمل گژھان کٲشِر پٲٹھۍ۔ یا یُس بڑیو فریضو منٛز اکھ فریض چھُ، یُس عام طور اَکہِ دۄیہِ لٹہِ چھُ ہٮ۪کان کٔرِتھ، اَکی لٹہِ چھُ زندگی منٛز فرض، پتہٕ اگر کٔژِ لٹہِ کرِ۔ کٲشُر چھُ زندگی منٛز اَکی لٹہِ کران، تَمہِ زیادٕ چھُنہٕ تٔمِس توفیٖق گژھان۔ تٔمِس چھُ باسان، مےٚ کوٚر سٮ۪ٹھاہ۔ ہاں، فرض چھُ اَکی لٹہِ، صحیح کَتھ چھِ۔ سُہ کُس چھُ؟ سُہ چھُ حجُک فریض۔ کُس حظ چھُ؟ یَتھ نِش أسۍ سٮ۪ٹھاہ زیادٕ غفلت چھِ۔ کٲشِر معاشرس منٛز یوٗتاہ مےٚ، ینہٕ پٮ۪ٹھ مےٚ أچھ کھُلٲو یَتھ معاشرس منٛز، یَتھ منٛز بہٕ تہِ چھُس بسان، حج چھُ یِوان ساروی کھۄتہٕ ٲخرس منٛز تھاونہٕ۔ بچہٕ سٕنٛز ڈگری گٔے گۄڈٕ، بچہٕ سُنٛد کاروبار گوٚو گۄڈٕ، بچہٕ سُنٛد خانٛدر گوٚو اَمہِ پتہٕ گۄڈٕ، بٔچی چھِ نکھٕ والنہِ گۄڈٕ، تَمہِ پتہٕ اگر کینٛہہ کیُتھ بچیو عمر تہٕ پونٛسہٕ بچیو، تیٚلہِ سونٛچہٕ بہٕ، بہٕ کیٛاہ کرٕ؟ حج۔ حالانکہ حج چھُنہٕ یِتھ پٲٹھۍ فرض گژھان۔ سمپل کتھ، کٲشِر پٲٹھۍ اگر سمجھاوو، حج کٔمِس پٮ۪ٹھ گوٚو فرض؟ ییٚمِس یوٗتاہ مال آو کہِ سُہ ہیٚکہِ تور وٲتِتھ۔ آز کوٗتاہ چھُ گورنمنٹ حساب لگان؟ شاید 4-5 لچھ چھِ لگان، 4.5 لچھ، چلو 5 لچھ مانو۔ 4,80,000 بوٗز مےٚ تہٕ اللہ تعالیٰ زانان حقیٖقت۔ 4,80,000 مانو 5 لچھ۔ ییٚمِس عافیت سان رۄپیَس 5 لچھ پننِس پانس اَتھِ چھِ اور یوٗتاہ خرچہٕ چھُس، ییٖتِس کالس یہِ کوٚت گژھِ حجس، تیُتھ کال لگن نہٕ أمِس گرِکٮ۪ن فاقہٕ، أمِس پٮ۪ٹھ گوٚو حج فرض۔ اچھا، یہِ چھُ حظ عمری حساب گژھان فرض؟ یہِ چھا 40 پتہٕ فرض گژھان؟ یہِ چھا 60 پتہٕ فرض گژھان؟ یہِ چھا 70 پتہٕ فرض گژھان؟ کِنہٕ اگر بہٕ بالغ گوٚوُس، بہٕ چھُس 30 وُہُر، بہٕ چھُس 35 وُہُر، مےٚ گوٚو کارٕبار کانٛہہ کھڑا، مےٚ لٔج کانٛہہ مُلازمت تِژھ، یَتھ منٛز مےٚ رۄپیَس 5-6 لَچھ رۄپیہِ جمع گٔے، 7 لَچھ رۄپیہِ جمع گٔے، وٕنہِ گژھِ نہٕ حظ مےٚ فرض تیٚلہِ کینٛہہ؟ شریعت چھُس دَپان، ژٕ 25 وُہُر چھُکھا، ژٕ 20 وُہُر چھُکھا، ژٕ 35 وُہُر چھُکھا، ژےٚ پٮ۪ٹھ گوٚو فرض۔ مےٚ چھِ حظ اجازت، اگر مےٚ وٕنہِ خانٛدر چھُ کرنَے، گۄڈٕ کرٕ بہٕ مہر جمع تہٕ پتہٕ گژھٕ حجس؟ کِنہٕ شریعت چھُ دپان، نہ، یوٗتاہ جلدی گوٚو، تیوٗتاہ گوٚو حج ژھُنُن کٔرِتھ؟ کیازِ زندگی پٮ۪ٹھ چھُنہٕ بروسہٕ۔ حج چھُ فرض گوٚمُت، مُمکِن چھُ تَمہِ وِزِ آسہِ نہٕ أمِس وٕنہِ نکاح فرض گوٚمُت، لیکن حج گوٚو فرض۔ اس لیے نہ چھُ حج عمرِ سۭتۍ تعلق تھاوان، نہ چھُ حج باقین ذمہٕ دٲریَن سۭتۍ تعلق تھاوان۔ ہاں، یپٲرۍ آسنس فاقہٕ لگان گرِکٮ۪ن تہٕ یہِ گژھِ حجس، تہِ چھُنہٕ صحیح۔ اس لیے شریعتن ووٚن، اکھ تتیُک خرچہٕ، بیٚیہِ سُہ خرچہٕ یُس ژےٚ گرٕ پٔتۍ کِنۍ فاقہٕ لگنَے نہٕ۔ عبادت کِژھ حسیٖن چھے یہِ۔ اللہ اکبر، اللہ۔ شریعتن چھِ کینٛہہ قانوٗن تھٲومٕتۍ دُنیاہس منٛز، اور خۄداے سُنٛد قانوٗن ہیٚکہِ نہٕ خۄداے سٕنٛدِ ورٲے کٕہٕنۍ پھٕٹرٲیِتھ۔ اور پھٕٹرٲے خۄدایَن۔ یِم چھِ تِم 10 دۄہ یَتھ منٛز خۄداے کینٛہہ قانوٗن پھٕٹراوان چھُ۔ لیکن پنٕنۍ قانوٗن چھِس پانے ہیٚکہِ پھٕٹرٲیِتھ، أسۍ ہٮ۪کوس نہٕ ؤنِتھ۔ وۄنۍ حظ عام دۄہن، بہٕ وَنہٕ ویٹھۍ ویٹھۍ، اِشارٕ دِمہٕ بہٕ، کیٛازِ وقت چھُنہٕ تیوٗتاہ آسان کِہیٖنۍ۔ ییٚمِس اِنشاء اللہ شوق آسہِ، بہٕ چھُس بار بار دَپان، سُہ گژھِ پانہٕ مُطالعہ کَرُن، سُہ گژھِ پانہٕ بیانات بوزُن۔ چلو، مُطالعس چھُنہٕ موقعہٕ، گاڑِ منٛز چھُ سفر کران، صُبحٲے چھُ واکس نیران، کٲنٛسہِ معتبر عٲلِم سُنٛد ہیڈ فون تھووُن لٲگِتھ، بیان تھووُن چالوٗ۔ فضوٗل کتھٕ کرنہٕ بجایہِ چھُ بہتر۔ گاڑِ منٛز چھُ أمِس دۄہے پٮ۪وان سفر کرُن، گٲنٛٹہٕ یورٕ، گٲنٛٹہٕ اورٕ۔ أمِس چھُ شُپین پٮ۪وان کھسُن، سوپور پٮ۪وان کھسُن، یہِ چھُ مارکیٹُک لڑکہٕ۔ تھووُن لٲگِتھ گاڑِ منٛز، کینٛہہ نتہٕ کانٛہہ کتھ بوزی رٕژٕے۔ میوٗزِک بوزنہٕ کھۄتہٕ چھُنہ بہترٕے؟ فضوٗلیات بوزنہٕ کھۄتہٕ چھُ بہترٕے۔ کتھ بکواس کرنہٕ کھۄتہٕ چھُ بہترٕے۔ اَکہِ دۄہ ووٚن مےٚ أکۍ شخصن، دوٚپُن، مےٚ اوس اکھ عالمِ دیٖن سۭتۍ، خبر تۄہہِ منٛز تہِ ما آسہِ زانان کانٛہہ تٔمِس۔ دوٚپُن، اَسہِ اوس کشتواڑ تام گژھُن۔ کوٚت حظ؟ دوٚپُن، کشتواڑ تام کٔر نہٕ أمۍ اَسہِ سۭتۍ گاڑِ منٛز کتھا خاص۔ یہِ چھُ ڈرایو تہِ کران تہٕ پانسٕے چھُ کیٛاہ تام پران تہِ، أسۍ چھُنہٕ سمجھ تران۔ دوٚپُن، کشتواڑ وٲتۍ أسۍ تہٕ أسۍ چھِ پننہِ حساب سفرس منٛز چھِ عام طور کتھے کران زیادٕ، ہُہ کیٛاہ، یہِ کیٛاہ، یہِ کیٛاہ۔ دوٚپُن، کشتواڑ ووت، دوٚپُن، الحمدللہ، میں نے پانچ پارے تلاوت کر لیے۔ یہِ چھُ پانہٕ حافظِ قرآن۔ دوٚپُن، یہِ بہٕ بکواس کرٕ تۄہہِ سۭتۍ، تَمہِ کھۄتہٕ بہتر چھُ مےٚ بہٕ کرٕ تلاوت۔ آز تہِ چھِ یِتھۍ نفر موجوٗد۔ تو غرض، فضوٗلیات بوزنہٕ کھۄتہٕ چھُ بہتر کانٛہہ دیٖنی کتھ بوزو، کانٛہہ دیٖنی بیان بوزو، ییٚمۍ سُنٛد تۄہہِ پسنٛد کھسہِ۔ ییٚمۍ سُنٛد تۄہہِ دِلس شرٛپان آسہِ، ییٚمۍ سُنٛد تۄہہِ دِل رٹان آسہِ، کانٛہہ نتہٕ کانٛہہ رٕژ کتھ یی بوزو، انشاءاللہ فٲیدٕ یی۔ تہٕ اس لیے بہٕ کرٕ کانٛہہ کانٛہہ چیٖز عرض۔ عام طور مسجد حرامس منٛز نماز پرنُک ثواب کوٗتاہ؟ 1 لچھ نماز۔ کوٗت حظ؟ 1 لچھ۔ ییٚلہِ ایامِ حج آسان، أسۍ کیٛاہ دپان؟ نیٖرِو سا مِناہس منٛز، نیٖرِو سا عرفاتس منٛز۔ یِم مےٚ حٲج آسان، ماشاء اللہ، تِمن ترِ، ییٚلہِ ونہٕ بہٕ، تِمن پیٚیہِ عرفات یاد۔ ییٚلہِ بہٕ ونہٕ، تِمن پیٚیہِ مِنا یاد۔ پیٚیَکھ نا ضروٗری، کیٛازِ گٔمٕتۍ چھِ توٚتَتھ۔ اللہ تعالیٰ واتنٲیِن أسۍ سارنٕے حجِ بیت اللہ انشاءاللہ۔ لۄکٕٹۍ بٔڑۍ، برونٛٹھ اوس کٲشُر گژھان مرنہِ حجس۔ کوٚت اوس گژھان؟ تہٕ بُزرگ چھِ آسان، کیٛازِ یِمن چھِ پَے حقیٖقت چھِ یِہوٚے۔ یِم ٲسۍ دَپان، وۄنۍ واجہِ یِم سارے ذِمہٕ دٲری نکھٕ، سمندری اوس نا آسان سفر، 5-6 رٮ۪تھ ٲسۍ لگٲنی، پتہٕ ٲسۍ ٹٲٹھِس سۭتۍ رۄخصت کیٛازِ ٲسۍ ہٮ۪وان؟ عام طور اوس نہٕ رۄخصت آسان اَمہِ موٗجوٗب کینٛہہ، معٲفی تلٲفی۔ عام طور اوس باسان، وۄنۍ چھُ یہِ ٲخری لٹہِ وٕچھُن، یہِ یی نہٕ اورٕ واپس، اس لیے بہتر گوٚو رۄخصت۔ لیکن آز چھُنہٕ تیُتھ معاملہٕ کینٛہہ۔ برونٛٹھ ٲسۍ مران تہِ، تِمن ٲسۍ پتہٕ أڑۍ ٲسۍ سمندرس تہِ یِوان دفن کرنہٕ، ٲسۍ نا؟ تو غرض، برونٛٹھ اوس کانسیپٹ الگ آسان، لیکن دۄہ کھۄتہٕ دۄہ ہیوٚتُن شعوٗر یُن۔ واریاہن ممٲلِکن منٛز چھُ اکھ رِواج، شاید ملیشیاہس منٛز تہِ چھُ اکھ رِواج، تِم چھِ خانٛدر کران، خانٛدرٕ پتہٕ گۄڈٕنیُک چیٖز یہِ تِم کران چھِ، دۄنوَے بٲژ چھِ حجس گژھان۔ فضوٗلیاتو کھۄتہٕ چھُ بہتر، یِم أسۍ 10-10 لچھ ٹینٹ والٮ۪ن دِمو، 2-2 لچھ، 3-3 لچھ زوٗل والٮ۪ن دِمو، اور اللہ تعالیٰ رٔچھِن گٮ۪وَن والٮ۪ن رۄپیَس 50,000 لچھ دِمو، تَمہِ کھۄتہٕ بہتر اوس نا یِم 10 لچھ کرہو جمع، دۄنوَے بوز کوٚت سوزوکھ؟ حجِ بیت اللہ۔ اَمہِ کھۄتہٕ بٔڑ سعادت کۄس ٲس؟ لیکن نہ چھُ خانٛدر کرن والٮ۪ن شوق، نہ چھُ کرناون والٮ۪ن شوق۔ یعنی نہ چھُ مٲلِس ماجہِ شوق، نہ چھِ بچن شوق کہِ أسۍ تہِ کرہو، أسۍ ہا گوٚو وۄنۍ ایٖمانس تکمیٖل۔ الحمدللہ، أسۍ ہا کوٚر وۄنۍ خانٛدر، أسۍ گوٚو، ایٖمان اوس نامُکمل، وۄنۍ گوٚو مُکمل، وَلہٕ أتھۍ سۭتۍ ژھٕنو حجِ بیت اللہ تہِ کٔرِتھ۔ لیکن افسوس، شوق چھُنہٕ کِہیٖنۍ، کیٛازِ؟ أسۍ چھِنہٕ حجِچ اہمیتٕے پاے۔ کِتابن منٛز چھُ لیکھِتھ، احادیثن منٛز چھُ آمُت، اکھ صحابی، ییٚمِس ناو اوس حضرت عبداللہ بن، نہ، عمرو بن عاص رضی اللہ تعالیٰ، کیٛاہ اوس ناو؟ جواب دِیِو تاکہِ نِندٕر ژَلہِ، نتہٕ چھِ اَڑٮ۪ن کھٔژمٕژ نِندٕر، تی حظ؟ أڑۍ چھِ جمعہ پرنہِ یِوان نِندٕر کرنہِ، تِمن گژھِ ڈُکھنا تہِ آسٕنۍ، تی حظ؟ فینٕچ جاے تہِ گژھٮ۪کھ آسٕنۍ، ییٚتٮ۪تھ نہ آرام سان ہوا تہِ یی۔ تِم چھِنہٕ سونٛچان بیان کَتٮ۪تھ تَرِ اَسہِ زیادٕ سمجھ۔ تِم چھِ وَنان، نہ، أسۍ گژھِ یُن سۄ جاے، ییٚتہِ اَسہِ بیٚہنَس مَزٕ چھُ یِوان۔ اَڑیو چھُ ٹھیکَے رٔٹمٕژ اَڑِ جاے آسان، تِم چھِنہٕ تَتٮ۪تھ بیٚہنہٕ دِوان۔ اگر شریعتَس پرٛژھو جٲیِز چھا، دوٚپُکھ، نہ، جٲیِزٕے چھُ۔ مسجد کُنہِ خاص جایہِ ہٮ۪کو نہٕ قبضہٕ کٔرِتھ۔ تو غرض، یِم چھِ واریاہ مسٲیِل۔ ییٚلہِ نہٕ شوقٕے اوس گژھنُک، أسۍ بوٗزٕے نہٕ۔ تو عمرو بن عاص رضی اللہ تعالیٰ عنہ، ٲخری وقت آو، وَدُن لوٚگ۔ وَدان وَدان یِم دٔچھِنۍ کھووٕرۍ ٲسۍ، تِمن دوٚپُکھ، مےٚ کِتھ پٲٹھۍ اوٚن ایٖمان؟ پَنُن سورُے واقعہ بوزنووُکھ۔ بہٕ اوسُس گۄڈٕ ایٖمان وول اوسُس نہٕ گۄڈٕ۔ پَتہٕ اَکہِ دۄہ دِلَس منٛز جذبہٕ پٲدٕ گوٚو، بہٕ کَرٕ مُختصرٕے۔ ییٚلہِ مےٚ دِلَس منٛز جذبہٕ پٲدٕ گوٚو، بہٕ گوٚوُس در خدمت جناب محمد عربی، یا رسول اللہ صلی اللہ علیہ وسلم، تَلہٕ حظ دست مُبارک أنِو برونٛہہ، بہٕ کَرٕ ہا ایٖمانٕچ بیعت، بہٕ کَرٕ ہا ایٖمانٕچ۔ اور جناب رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تیار آسان، خۄش گژھان، تہِ چھا کہِ کانٛہہ کیٛاہ کرِ ہا ایٖمانس پٮ۪ٹھ بیعت، ایٖمان وول بنہِ ہا جہنم نِش۔ یورٕ تُل دستِ مُبارک تھوٚد جناب رسول اللہ۔ عمرو بن عاص چھُ ونان، مےٚ نیوٗ دستِ مُبارک واپس پتھ۔ حضور علیہ السلام ووٚن، یہِ کوٚرُتھ؟ یورٕ چھُ پِلناوان دستِ مُبارک جناب رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کیٛاہ نیوٗ واپسٕے؟ دوٚپُس، مےٚ حظ چھُ گۄڈٕ سوال اکھ، پتہٕ کرٕ ہا بہٕ بیعت۔ مےٚ دِیِو حظ تَتھ اِشکال چھُم، یعنی مسلہٕ اکھ چھُم کٲشِر پٲٹھۍ، تَتھ دِیِوُم جواب، تَمہِ پتہٕ کرٕ ہا بہٕ آرام سان پَنُن تُہُنٛد اِسلام قبوٗل۔ یِم ٲسۍ تِتھی، یہِ أنٛدرٕ اوسُکھ، تی اوسُکھ نیٚبرٕ تہِ۔ سٲنۍ پٲٹھۍ نہٕ کینٛہہ، اہن حظ، مےٚ حظ اوٚن یہِ ایٖمان، لیکن پتہٕ نہٕ عملہ وملہ۔ خۄدایَس حوالہٕ آسہِ ییٚتہِ سارنٕے پَنُن پَنُن مکان، آسہِ نا؟ کُنہِ کِتابہِ منٛز چھُو تۄہہِ، شریعت چہِ کِتابہِ منٛز وٕچھمُت لیکھِتھ کہِ پینلِنگ گژھِ مکانَس آسٕنۍ ضروٗری کٔرِتھ؟ لیکن کۭتِہَن چھِ أسۍ پینلِنگ؟ 60% لُکَن آسہِ پینلِنگ کٔرِتھ۔ تَتھ کوٗتاہ حظ خرچہٕ آو؟ رۄپیَس 5-6 لَچھ آسَن آمتی، اگر پوٗرٕ مکانَس آسَن کٔرمٕژ۔ اَتھ خٲطرٕ چھِ مےٚ پونٛسہٕ، لیکن حجہِ خٲطرٕ نیرَن نہٕ پونٛسہٕ۔ برونٛٹھ ٲسۍ أسۍ، بہٕ دِمہٕ ژھۄچہِ ژھۄچہِ مِثال، برونٛٹھ ٲسۍ أسۍ سفید ٹیٖن آسان، ٲسۍ نا آسان؟ پتہٕ بنیو ٹرینڈ، کیٛاہ چھُ لاگُن وۄنۍ؟ وۄزُل ٹیٖن، سبٕز ٹیٖن، کُس تہِ کلر ٹیٖن۔ اور یہِ چھِ اَسہِ پَے، یہِ چھُ ہُم ٹیٖن کھۄتہٕ 10 گُن درٛوگُے آسان، 2 گُن، 3 گُن درٛوگُے آسان۔ اور ییٚلہِ پوٗرٕ مکانس ایسٹِمیٹ لوٚگ، اَتھ لٔگۍ رۄپیَس 10 لَچھ۔ کٔژ حظ لٔگۍ؟ یہِ کَتھ شریعتس منٛز اوس لیکھِتھ کہِ اگر ژےٚ سفید ٹیٖن لوگُتھ، ژےٚ نہ یی نہٕ نمازٕے کُنہِ جایہِ، ژےٚ نہ یی نہٕ زکاتی ادا گژھی نہٕ چٲنۍ۔ تَتھ خٲطرٕ کوٚر مےٚ وۄزُم وۄرُد، 10 ؤرِین کھولُم قرض پانس، تہٕ سُہ ٹیٖن لوگُم۔ سُہ قٕسمُک جار لوگُم گرس منٛز، سۄ پینلِنگ لٲجِم گرس منٛز، لیکن رۄپیس 5 لچھ چھِنہٕ مےٚ ہٮ۪کان پننہِ حجہِ خٲطرٕ جمع گٔژھِتھ۔ جوانو، ارادٕ کٔرِو، بے غٲرت مہ بنو۔ یِتھ پٲٹھۍ پنُن مہر گژھِ انسان مٲلِس تہِ ہیوٚن کِہیٖنۍ، یہِ گژھِ پانے جمع کرُن۔ امہِ کھۄتہٕ بے غٲرتی کیٛاہ مٲلِس ہے مہر؟ غٲرت مند بنو۔ أسۍ چھِ مرد خۄدایَن بنٲومٕتۍ، أسۍ چھُ ہمت اللہ تعالیٰ ہن دیُتمُت۔ بہٕ گژھٕ نہٕ کورِ مٲلِس آسُن زاگان کینٛہہ، کورِ مول انہِ مےٚ بیڈ اورے، کورِ مول انہِ مےٚ پننہِ خاندارنہِ خٲطرٕ واشنگ مشین اورے۔ اس سے بڑی بے غیرتی کیا ہے؟ ژٕ چھُکھ ہلم دٲرِتھ کورِ مٲلِس پیاران، ولہٕ بہٕ حظ چھُس فقیٖر، نعوذ باللہ، اَن حظ اورے یوٗتاہ أنِتھ ہٮ۪کَکھ۔ پتہٕ چھُس دپان، نہ، سُہ بے غٲرت آیہِ، دپان چھُس، انُن چھُس پننہِ کورِ خٲطرٕ۔ کیٛاہ چھِ ونان؟ ہتا، اوٚتتھ تانۍ ہا ٲس یہِ أمۍ سٕنٛز کوٗر۔ پننِس گرس منٛز یہِ انہِ حظ، تہِ اوس أمِس کورِ انان۔ لیکن یُتھُے أمۍ نکاح پوٚر، یہِ بنے چٲنۍ۔ وۄنۍ بیٚیہِ کِس مردس نِش، چاہے سُہ مولٕے کیٛازِ آسہِ نہٕ، پننہِ خاندارنہِ کانٛہہ چیٖز رٹُن، یہِ تہِ چھُ غٲرتس خلاف۔ مرد گژھِ آسُن یُس پننہِ خاندارنہِ ہٕنٛز ضروٗریات الف تا یا سارے پوٗرٕ کرِ۔ یہِ گژھِ نہٕ مٲلِس محتاج آسٕنۍ۔ خاندر کٔرِتھ تہِ یہِ مٲلِس محتاج روٗز، ژےٚ کھۄتہٕ بوٚڑ بے غٲرتٕے چھُنہٕ کانٛہہ۔ ہاں، کُنہِ وِزِ چھِ انسانس حالات یِوان، پریشان آسہِ، لیکن عموٗمی حال یِہوٚے بناوُن تہِ چھُنہٕ صحیح۔ یِتھے پٲٹھۍ 5 لچھ کُس رۄپیہِ آز مسلہٕ چھُ جوانس خٲطرٕ؟ دۄن ژۄن ؤرین کرِ محنت، حلال پٲٹھۍ ہیٚکہِ آرام سان زیٖنِتھ، کٕہٕنۍ مسلہٕ چھُ۔ یِمن کاروبار چھُ اللہ تعالیٰ ہن دیُتمُت، یِمن خدایس حوالہٕ مُلازمت چھِن دِتمٕتۍ، کوئی مسئلہ نہیں ہے۔ وٕنکیٚس کٔرِو ارادٕ، اکھ گٔے شوق تہٕ تمنا کرٕنۍ، تِم چھِ أسۍ سٮ۪ٹھاہ کران۔ آ، بہٕ تہِ گژھٕ ہا حجس، مےٚ وٲتۍ 20 ؤری یی ونان۔ پتہٕ چھِس ونان، حٲج صٲب کیازِ گوٚوُکھ نہٕ؟ اتھ گژھِ تورُک ناد آسُن۔ کیٛاہ چھِ ونان؟ اتھ گژھِ، ییٚلہِ ژےٚ یہِ ٹیٖن لوگُتھ کلٲڑ، اتھ اوسا تورُک ناد؟ تیٚلہِ حظ مےٚ ون۔ ییٚلہِ ژےٚ پینلِنگ گرِ کٔرٕتھ، اتھ اوسا تورُک ناد؟ ییٚلہِ ژےٚ مازس 10 کوینٹل پانس گرِ رٔنِتھ خاندرس پٮ۪ٹھ، اتھ تہِ اوسا تورُک ناد؟ کیٛاہ چھُو خدایس نعوذ باللہ مذاق کران؟ تورُک ناد مطلب گوٚو، مےٚ چھُ رۄپیس 10 لچھ اتھس کٮ۪تھ، مےٚ بوٚر فارم، 5 ؤرین درٛاے نہٕ ٹکٹ، گوٚو وُنہِ چھُنہٕ تورُک ناد، مےٚ کَن 5 لچھ چھِنہ جمع، فارم چھُ بوٚرمُت۔ تتھ ہٮ۪کو ؤنِتھ وُنہِ چھُنہٕ پوٗرٕ تورُک ناد۔ ژٕ چھُکھ نہٕ وُنہِ فارمٕے بران، ژٕ چھُکھ ونان نہ حظ تتھ گژھِ تورُک ناد۔ اہن، ییٚلہِ نہٕ ژٕ کوٗششٕے کرکھ، تورُک ناد کپٲری؟ پٔتمہِ شاید اکھ زٕ جمعہ برونٛٹھ ووٚن مےٚ، راتھ کِنہٕ اوترٕ ٲسۍ تِم درٛاے ماشاء اللہ دوست تہٕ تٔمۍ سٕنٛز خاندارِنۍ، بڑٕ قریٖب ٲسۍ فیملی ٹٔرمٕز تِمن سۭتۍ، مرحبا کوٚر مےٚ تِمن واللہ۔ خاندارنہِ ووٚن اورے، دوٚپنس، أسۍ چھُ نوٚو مکان بناوُن، خبر پتہٕ یی ہا فرصت، نہ یی ہا فرصت۔ یِم گٔے میٲنۍ کٔرۍ زٕ، یِم ژھٕن کٕنِتھ، یی یکھ۔ دوٚپُن، رۄپیس 12 لچھ حظ آیہِ یِمن کرٮ۪ن دۄن، أسۍ حظ ووتھٕے۔ میانہِ خاندارنہِ دوٚپ مےٚ، پتہٕ وٕچھو مکان تہٕ باقٕے چیٖز، گۄڈٕ ژھٕنو حجہِ بیت اللہ۔ دوٚپمس، مرحبا چھُو تۄہہِ اتھ۔ دوٚپُن، نہ حظ، مےٚ سوٗنٛچ پننہِ جایہِ، پتہٕ لگو مکانس سۭتۍ، پتہٕ یی ہا فرصت کِنہٕ؟ زندگی پٮ۪ٹھ چھُنہٕ بھروسہ، حالانکہ لۄکٕٹۍ چھِ بِچٲرۍ وۄنۍ۔ گۄڈٕنیُک بچہٕ آسہِ تِمن زیادٕ سے زیادٕ 10 وُہُر یا 15 وُہُر۔ مےٚ دوٚپُس، مرحبا تُہنٛدِ عقلہِ، مرحبا ژےٚ أمِس خاندارنہِ، مرحبا ژےٚ تہِ۔ ییٚلہِ کوٗشِش، نتہٕ وَنہِ ہا، اہن، بہٕ حظ، مےٚ چھُ تمنا گژھنُک، لیکن بہٕ کٕنہٕ نہٕ سۄن۔ یِتھے پٲٹھۍ ییٚلہِ زکوٰتُک معاملہٕ تہِ چھُ یِوان، تَمہِ وِزِ تہِ ٲسۍ یی کران۔ وُنی آسہِ ماشاء اللہ عیٖد چھِ، اَتھ منٛز چھُ قۄربٲنی تہِ، قۄربٲنی ہُنٛد معاملہٕ یِوان، تَمہِ وِزِ تہِ ٲسۍ یی وَنان، نہ حظ، مےٚ نَے چھَنہٕ گُنجٲیشی، اٮ۪کاوُنٛٹَس منٛز 10 10 لَچھ جمع، قۄربٲنی چھُنہٕ رۄپیَس 10,000 نیران۔ افسوٗس یِتھَس مالَس پٮ۪ٹھ، کَتھ لَگہِ یہِ مال پَتہٕ؟ تو عمرو بن عاص رضی اللہ تعالیٰ عنہ اَتھ دستِ مبارک نیوٗکھ پَتھ۔ حضور علیہ السلام، عمرو، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ دوٚپنَس، سوال حظ چھُم گۄڈٕ، گۄڈٕ دیٖتوم تَتھ مسلَس جواب، اَمہِ پَتہٕ حظ کَرٕ بہٕ۔ فرمووُس، کیٛاہ سوال چھُے؟ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھو میٲنۍ زندگی پَے، پَتھ کُن کیٛاہ چھُ مےٚ کوٚرمُت؟ کُفُر کوٗتاہ کوٚرُم؟ یہِ ڈٮ۪کہٕ خۄداے سٕنٛدِ وَرٲے کۭتہَن بُتَن برونٛہہ کَنہِ ترٛووُم؟ کۭتیٛاہ گۄناہ چھِم کٔرمٕتۍ؟ تۄہہِ حظ چھو سٲرٕے پَے، مےٚ تہِ چھِ پننہِ حالٕچ پَے۔ مےٚ ؤنۍتو حظ، ییٚلہِ بہٕ ایٖمان اَنہٕ، یِمَن پٔتمٮ۪ن اعمالَن کیٛاہ گژھِ مےٚ؟ تَتھ چھا مےٚ خۄدایَس نِش جواب دیُن؟ تو یورٕ دیُت جواب جناب رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنَس، یا عمرو، ژےٚ چھے نا پَے، زٕ چیٖز چھِ پٔتِم گۄناہ سٲری ژھٕنان معاف کٔرِتھ، اَکھتُے ترٛےٚ۔ فرمووُس کیٛاہ؟ دوٚپنَس، ییٚلہِ اِنسان حج چھُ کران، پٔتِم سٲری گۄناہ کیٛاہ چھِ گژھان؟ زَن تہِ أمِس مقبوٗل حج گوٚو، زَن تہِ زاو اَمی دۄہ پننہِ ماجہِ، اَمہِ کھۄتہٕ بٔڑ عبادت کیٛاہ؟ یُس ہجرت کرِ، پٔتِم گۄناہ سٲری معاف۔ اور یُس ایٖمان انہِ، ییٚلہِ ایٖمان اوٚنُن، اگر 80 وُہُر تہِ کٲفِر آسہِ ہا، 80 ؤرین یہِ تہِ أمۍ گۄناہ کٔرمٕتۍ چھِ، ایٖمانس چھُ تیُتھ طاقت، سُہ چھُ پٔتِم گۄناہ سٲری ژھٕنان۔ اَمہِ تَل تَتھ کیٛاہ توٚر اَسہِ فِکرِ؟ کہِ حج چھِ ییٖژاہ بٔڑ عبادت کہِ اَمہِ سۭتۍ چھِ پٔتِم گۄناہ سٲری کیٛاہ گژھان؟ اور عجیٖب و غریٖب عبادت۔ وٕنکیٚس چھِ مسجد پاکس منٛز بِہِتھ، یتھ مسجد یِتھ پٲٹھۍ یُس حُکُم چھُ، تیُتھُے چھُ مسجد حرامس تہِ حُکُم۔ یہِ تتٮ۪تھ ناجٲیز چھُ، تہِ چھُ ییٚتٮ۪تھ تہِ ناجٲیز۔ یہِ تتٮ۪تھ جٲیز چھُ، سُہ چھُ ییٚتٮ۪تھ تہِ۔ عام حالاتن منٛز ووٚنُکھ، صاف سُتھرٕ یِیِو مسجد منٛز۔ جمعہُک مُبارک دۄہ چھُ، صاف کُرتہٕ ہنا لٲگِو۔ برونٛٹھ اوس آسان اکھ أسۍ معاشرس منٛز اثر تہِ، گرِ ٲس موج تہِ بچس انان سفید کُرتہٕ ہنا لاگان۔ آز مۄکلیو یہِ ٹرینڈ تہِ۔ أسۍ گوٚو یہِ مٔشتٕے۔ سفید کُرتہٕ، سفید اوس پسند محمد عربی صلی اللہ علیہ وسلم۔ جمعہ وَنیکھ، یہِ چھِ مومنن ہٕنٛز عیٖد۔ یِتھ پٲٹھۍ عیٖد دۄہ تُہۍ پنُن پان سٔجِتھ تہٕ سوٲرِتھ چھِو یِوان، یِتھے پٲٹھۍ یِیِو۔ یہِ چھُنہٕ امام سٕے یوت سٔجِتھ سوٲرِتھ یُن۔ اکھ گوٚو جٲیز آسُن، یہِ سمجھِو یہِ کتھ۔ اگر وٕنی کانٛہہ نفر یی، کیپرے آسٮ۪س یوٚتَتھ تام لٲگِتھ، یوٚتُے توٗنِس تام تھایہِ کیپرے کھٲلِتھ، پٮ۪ٹھ لاگہِ نہٕ کِہیٖنۍ۔ اگر حُکُم وَنوس، أمِس آیا نماز؟ شریعت دَپہِ نماز آیہِ۔ کیٛازِ؟ سترِ عورت گوٚو نا کور، توٗنہِ پٮ۪ٹھٕ گۄڈَس تام، یَتھ کۄٹھٮ۪ن تام چھُ سترِ عورت۔ حُکمن آیہِ أمِس نماز، لیکن شوٗبیا؟ نہ حظ شوٗبیا، واللہ چھُ۔ بہٕ اگر وۄنۍ یہِ کھوٚل کھوٚل پینٹ تہٕ قمیٖض لٲگِتھ تہِ تۄہہِ جمعہ پرناو نا، دستار تہِ تُل تھوٚد، ٹوٗپۍ تہِ تُل تھوٚد، پینٹ تھاو لٲگِتھ، بیٚیہِ تھاو کھٔج کھٔج قمیٖضا لٲگِتھ، اگر حُکمن ونو نماز آیا، آیہِ۔ نماز پیٚیہِ نہٕ فرق، لیکن شوٗبیا؟ فرض آسُن گوٚو اکھ چیٖز، سُنت آسُن گوٚو اکھ چیٖز، لیکن ییٚلہِ یہِ سٲری چیٖز انسان لٲگِتھ یِوان چھُ نا، اکھ الگٕے خوٗبصوٗرتی چھِ یِوان۔ وازوانس منٛز چھُ فرض وٲجِب ماز مثال، لیکن ژیٚٹنہِ ہنا تہِ چھِس آسان، کِنہٕ حظ نہ؟ دانہِ ول پیوٗنٛتاہ تہِ چھٔکِتھ آسان، بادام رسا تہِ چھٔکِتھ آسان۔ امہِ پتہٕ ترٛامہِ پٮ۪ٹھ اگر نہٕ کِہیٖنۍ بیٚیہِ تھاوو، وازوانٕے یوت تھاوو، نہ حظ نہ، اتھ گژھِ ترٛامہِ پٮ۪ٹھ کور آسُن، کاغذوٗ کور، پٮ۪ٹھٕ گژھِ بیٛاکھ سرپوش ہنا آسٕنۍ۔ حالانکہ اگر نہٕ سرپوش تھاوو تہِ پرواے پیٚیہِ نہٕ، مازس پیٚیہِ نہٕ فرق، وازوان گوٚو توتہِ ادا، لیکن شوٗب چھَنہٕ امہِ ورٲے۔ یِتھے پٲٹھۍ بُزرگو، کانٛہہ اگر وٕنی ژادر اکھ ؤلِتھ تہِ یی نا، تٔمِس تہِ یی نماز۔ نماز یِن تہٕ نہ یِن، وہ الگ مسئلہ ہے، لیکن یِتھ پٲٹھۍ یِوان اوس محمد عربی صلی اللہ علیہ وسلم، بہٕ تہِ گژھٕ ہا تِتھے پٲٹھۍ گژھُن مسجد پاکس منٛز۔ معموٗلی دُنیاہُک PM، CM اگر بُلایہِ، پننِس وارڈروبس دِمو نظر، ساروی کھۄتہٕ بہتریٖن چیٖز کُس چھُ مےٚ اتہِ؟ اگر نہٕ اتہِ نیرِ کٕہٕنۍ، کرایہِ پٮ۪ٹھ انو۔ اگر حیثیت آسہِ، مٔلی انو، رۄپیس 10-20 ساسن انو سوٗٹ پینٹ، یُس نہ پننہِ جایہِ باسہِ یہِ شوٗبہِ، پتہٕ گژھو أمِس CM صٲبس سمکھنہِ۔ أسۍ چھُنہٕ خۄداے سُنٛد وجوٗدٕے پَے، خۄداے چھُ کیٛاہ۔ أسۍ زونُے نہٕ خۄداے۔ أسۍ چھُنہٕ یہِ سمجھی تران کہِ أسۍ حظ چھِ خۄدایس برونٛہہ کنہِ کھڑا۔ وٕنکیٚس شوٗبیا ٹی شٲرٹ لٲگِتھ مسجد پاکس منٛز یُن؟ ہے، یہِ حظ چھِ، ہے، مندچھ گٔے۔ بہٕ چھُس گۄڈے دپان، نماز یِیا نہ یِیا، وہ الگ مسئلہ ہے، شوٗبیا؟ آز زن لاگہٕ ہا بہٕ تیُتھُے کُرتہٕ یُتھ لاگان اوس، یُتھ پسند اوس جناب رسول اللہ صلی اللہ علیہ وسلم، سفید کُرتہٕ لاگہٕ ہا بہٕ۔ تِہُنٛد، بلکہِ تِہنٛدِ چشمانہِ مُبارکن ٹھنڈک پیٚیہِ ہا میون لباس وٕچھِتھ۔ اَمہِ نیتہٕ یہِ نہٕ کینٛہہ، یہِ چھُ بیٚیہِ کانٛہہ، کانٛہہ چھُ لاگان فلٲنۍ ہیٖرو اوس یہِ پَلو، مےٚ حظ چھُ سُہ ہیٖرو پسند۔ بہٕ چھُسو دپان، میون ہیٖرو چھُ محمد عربی۔ مےٚ دیٖتن زندگی تہِ أتھۍ لباسس منٛز، بہٕ چھُس ییٚتٮ۪تھ ونان، مےٚ دیٖتن خۄداے موت تہِ أتھۍ لباسس منٛز، کیازِ ییٚمہِ کھۄتہٕ بہتر لباس چھُنہٕ دُنیاہس منٛز کٕہٕنۍ۔ یُس پسند کوٚر جناب رسول اللہ، وٕنیُک تام یُس تہِ عٲلِم تُہۍ وٕچھِوُن، کُرتہٕ پاجام لٲگتھٕے آسہِ۔ یہ صلحاء کا لباس ہے، یہ علماء کا لباس ہے، یہ دینداروں کا لباس ہے۔ وۄنۍ اگر باقین دۄہن چھُ مےٚ آفسس، مےٚ نہ حظ چھُنہٕ تتہِ ترٛاوان کُرتہٕ لٲگِتھ، ٹھیٖک ہے، کوئی بات نہیں، لیکن جمعہ دۄہ گژھٕ بہٕ کم از کم یہِ لباس لٲگِتھ یُن۔ حجس منٛز تہِ دپہن، یہِ خۄش کریو تہِ لٲگِو۔ دوٚپُکھ، نہ، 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 نہ۔ ییٚتہِ گٔے زٕ ژادرٕ، کٔژ حظ؟ یتھ نہٕ ٹیب تہِ آسہِ دِتھ۔ کیازِ؟ امہِ سۭتۍ پیٚیو تۄہہِ یاد، یِتھ پٲٹھۍ کفن دِوان چھُ مۄردس، یِتھے پٲٹھۍ آیِو تُہۍ کفن لٲگِتھ کوٚت؟ خۄداے سٕنٛدِ بارگاہس منٛز۔ کُنُے لباس سارنٕے، أمیٖر تہِ أتھۍ صفس منٛز، غریٖب تہِ أتھۍ صفس منٛز، ژوٗر تہِ أتھۍ صفس منٛز، اہل اللہ تہِ أتھۍ صفس منٛز، عٲلِم تہِ أتھۍ صفس منٛز۔ آج سب کا لباس، یِتھ پٲٹھۍ أسۍ سکوٗلس منٛز چھِ لاگان یوٗنِفارم۔ یوٗنِفارم گوٚو اَکوے قٕسمٕچ فارم سارنٕے ہٕنٛز، یوٗنی گوٚو ایک۔ یِتھے پٲٹھۍ خۄدایَن دِژ یوٗنِفارم، یُس تہِ مےٚ نِش حجس یی، اَکوے، زٕ دۄن ژادرن منٛز، أمیٖری غریٖبی چلہِ نہٕ ییٚتہِ۔ رۄپیس 500-600، رۄپیس 1000 ژادرٕ زٕ یِنو تِم، اسی میں پوری دنیا کو میں دیکھوں گا۔ اچھا، عام طور ییٚلہِ مسجد منٛز یِمو، تیٚلہِ کیٛاہ چھُ یُن؟ ژھۄپہٕ کٔرِتھ، بکواس چھُنہٕ کرُن مسجد منٛز، کتھ چھَنہٕ کرٕنۍ۔ ییٚتہِ چھُس بٕے یوت کتھ کران، اگر سٲری لاگو کتھ کرنہِ، شور گژھِ مسجد پاکس۔ لیکن حجس منٛز کیٛاہ دوٚپُکھ؟ کرٛٮ۪کہٕ دِتھ یِیِو۔ لبیک اللہم۔ تَلہٕ حظ سٲری ؤنِو یِکوَٹَے، آز چھِ یِمَے دۄہ۔ لبیک اللہم، لبیک لا شریک لک، إن الحمد والنعمة ولك الملك لا شريك لك۔ یِمے چھِ تَتہِ یِم گٔمٕتۍ آسان، کیٛاہ صدا چھِ آسان چلان۔ آہا، یہِ چھِ عاشقَنٕے سمجھ تران۔ ییٚلہِ أسۍ چھِ دُنیہٕکۍ گنٛدٕ عشق محبت چھِ أسۍ سمجھ تران۔ ییٚلہِ عاشق چھُنہ معشوق سٕنٛدِس دروازس گتھ آسان کران، أمِس کیُتھ مزٕ آسان یِوان۔ ژٕ کیٛاہ حظ یتھ لینہِ کیٛازِ ژٕ نژان أزۍ پٲٹھۍ؟ ژےٚ وٲتِتھ 50 چکرا کٔرِتھ، ژےٚ نہ حظ چھے نہٕ پَے یتھ لینہِ منٛز چھُ میون معشوق بسان۔ یہِ چھُ دُنیہُک گنٛدٕ معشوق۔ ژٕ کیٛاہ حظ یتھ سڑکہِ پٮ۪ٹھ 2 گٲنٛٹہٕ وٲتی ژےٚ ییٚتٮ۪تھ سڑکہِ پٮ۪ٹھ دٔنٛدرِ پٮ۪ٹھ کھڑا؟ ژےٚ نہ حظ چھے نہٕ پَے، یہِ چھُنہ سُے ٹایم ییٚمہِ وقتہٕ میون معشوق یپٲرۍ گُزران چھُ۔ بہٕ چھُس سونٛچان اَکہِ لٹہِ دِمہٕ ہس نظر۔ یِم گٔے دُنیہٕکۍ گنٛدٕ۔ گنٛدگی یۄس چھِ، یۄس ناپاک محبت چھُ، یُس نہٕ جٲیزٕے چھُ۔ ییٚلہِ اصلی محبت عشق چھُنہ خۄدایَس سۭتۍ گژھان، پتہٕ چھُ یہِ تہِ طواف کران۔ لیکن یہِ کرِ نہٕ گنٛدٕ محبوب سٕنٛدِس دروازس طواف۔ یہِ کتھ کرِ؟ یہِ کرِ خۄداے سٕنٛدِس تتھ گرس طواف، یتھ 124,000 نبیو طواف کوٚر۔ یتھ 124,000 نبیو طواف کوٚر، سۄ کۭژاہ محترم جاے آسہِ۔ لندن وٕچھنُک شوق، امریکہ وٕچھنُک شوق، یورپ وٕچھنُک شوق، پیرس وٕچھنُک شوق۔ کیٛاہ مےٚ چھا پٔزۍ پٲٹھۍ شوق بہٕ وٕچھِ ہا خانہ کعبہ؟ وٕنکہِ پٮ۪ٹھَے کٔرِو، یِتھ پٲٹھۍ سیوِنٛگ چھِنہ أسۍ کران، اکھ گرس منٛز تھٲیِو کانٛہہ جاے یا اکاونٹس منٛز تھٲیِو کانٛہہ اکاونٹ تیُتھ کھُلٲیِتھ، یتھ رٮ۪تہٕ پتہٕ رٮ۪تہٕ رۄپیس 5000 ترٛاوو، یتھ رٮ۪تہٕ پتہٕ رٮ۪تہٕ رۄپیس 1000 ترٛاوو، پننہِ لٔگِن 10 ؤری، پرواے چھُنہٕ۔ یوٗت کال نہٕ خۄداے کانٛہہ بٔڑ یٲری کرِ، یوٗتاہ مےٚ استطاعتس منٛز چھُ، تیوٗتاہ کرٕ بہٕ جمع۔ 10 ؤری لگنا، 5 ؤری لگنا، وٕنکیٚس یِم جوان چھِ ماشاءاللہ، یِمو زینُن لوگ، یِتھ پٲٹھۍ تُہۍ باقیَس خٲطرٕ سیوِنٛگ چھِو نا کران۔ ہے، یہِ حظ چھُنہٕ اِنسانَس ذہن اوکُن کِہیٖنۍ، ورنہ جو نوجوان 1.5 لاکھ روپے کا آئی فون جیب میں رکھ سکتا ہے، وہ حج نہیں کر سکتا؟ ییٚمۍ ؤریَس یوٗتاہ کموو، تٔمۍ کوٚر 1.5 لَچھَس ایفٲرڈ کہِ سُہ ہیٚکہِ آئی فون أنِتھ، سُہ ہیٚکہِ نا 2-3 ؤرِیَن بیٚیہِ محنت کٔرِتھ، سُہ ہیٚکہِ حجَس گٔژھِتھ؟ یہ کون سا مسئلہ ہے؟ لیکن جذبے چھُنہٕ، شوقٕے چھُنہٕ، یہِ تڑپٕے چھِنہٕ أنٛدرٕ، بہٕ وٕچھِ ہا سُہ شہر یَتھ منٛز پٲدٕ گوٚو جناب محمد عربی صلی اللہ علیہ وسلم۔ بہٕ وٕچھِ ہا سُہ پہاڑ یَتھ متعلق جناب رسول اللہ صلی اللہ علیہ وسلم فرمو، یہِ چھُنہ یہِ پہاڑ؟ اہن حظ، یہِ کُس پہاڑ؟ یَتھ چھِ وَنان جبل احد۔ حضور علیہ السلامو کیٛاہ فرمو؟ یہِ چھُ سُہ پہاڑ یُس مےٚ سۭتۍ محبت چھُ کران۔ کنیو کوٚر محبت محمد عربی صلی اللہ علیہ وسلم۔ وقت ہیوٚتُن سپدُن، نَیہِ جمعہ آسہِ انشاءاللہ بیٚیہِ أتھۍ حجس پٮ۪ٹھٕے معاملہٕ، کیٛازِ یِم چھِ ایامِ حج، أنٛدرٕ گژھِ شوق تہٕ ولول تہٕ جذبہٕ أنٛدرٕ پٲدٕ گژھُن، بہٕ تہِ واتہٕ ہا تتھ مقامس۔ اچھا، سُہ شہر یتھ منٛز مدفوٗن چھُ محمد عربی، اللہ، کیٛاہ امنُک شہر۔ والتين والزيتون وطور سينين وهذا البلد۔ چھِنہ اکثر أسۍ سوٗرٕ پران تہِ، یاد تہِ آسہِ سارنٕے۔ خۄدایَن کھیوٚو قسم، اور اکھ قسم کھیوٚون کٔمۍ؟ امہِ شہرُک یتھ منٛز چھُ محمد عربی۔ یِم گٔمٕتۍ آسن تِمن ترِ سمجھ تمِچ فضا کیٛاہ الگٕے چھِ، تمیُک ماحول کیٛاہ الگٕے چھُ۔ ییٚلہِ مسجد نبوی اندر چھِ اژان، سُہ جذبہٕ کیٛاہ چھُ آسان۔ انسان چھُ ونان، اکہِ اکہِ رٹہِ ہا تتھ پِلرس نالہٕ متہِ، پتہٕ کڑِ ہس مۄنہِ۔ منٛزٕ چھُ کھوژان، مےٚ ما پیٚیہِ دستہِ مبارک تتٮ۪تھ، ییٚتٮ۪تھ ما پیٚیہِ مےٚ کھۄر تتٮ۪تھ، ییٚتٮ۪تھ پایہِ مبارک اوس پیوٚمُت جناب محمد عربی۔ علماء دیوبند منٛز آو بوٚڑ بار عٲلم حضرت مولانا قاسم نانوتوی رحمۃ اللہ رحمتاً واسعہ۔ یُتھُے حرمس منٛز دٲخل گٔے، اکھتُے حجازس منٛزٕے جدہسٕے پٮ۪ٹھ ایئرپورٹس پٮ۪ٹھ ؤتھۍ، چپٕنۍ ژھٕنِکھ نٮ۪بر کٔڑِتھ۔ عشقہٕ وٲلۍ ٲسۍ الگٕے، محبت وٲلۍ ٲسۍ الگٕے، کرن وٲلۍ ٲسۍ الگٕے، اور آز تہِ کرن وٲلۍ ماشاء اللہ۔ دوٚپُس، حضرت، تۄہہِ کیٛازِ کٔڑوٕ چپٕنۍ نٮ۪بر؟ فرمووُکھ، مےٚ چھُنہٕ گوارا گژھان تتھ سرزمیٖنس پٮ۪ٹھ یتھ پٮ۪ٹھ قدمِ مبارک پیٚیہِ محمد عربی صلی اللہ علیہ وسلم، تتھ پٮ۪ٹھ پکہٕ بہٕ چپٕنۍ لٲگِتھ۔ مےٚ چھُنہٕ گوارٕے گژھان۔ ییٚلہِ تکلیف گوٚو، کھۄرس کھوٚت ورم۔ یِم سٲتھی ٲسۍ، حضرت لٲگۍ تو، وۄنۍ گوٚو عذاب، گوٚو عذاب گوٚو۔ دوٚپُس، نہ، یوٗت کال نہٕ پوٗرٕ حج مُکمل گژھِ، تیوٗت کال لاگہٕ نہٕ بہٕ۔ کرن وٲلۍ آز تہِ کران، محبت وٲلۍ آز تہِ کران، اور کٕٹھ کڑن وٲلۍ تتہِ تہِ کٕٹھ کٔڑتھٕے یِوان۔ اور کھوژُن گژھِ بُزرگو، یُس شاہ عمرہس گژھن وول آسہِ ہا یا ماشاء اللہ کانٛہہ سعادت مند آسہِ، ییٚمِس گژھُن آسہِ یا أڑۍ گٔمٕتۍ آسن ماشاء اللہ، حرمہٕ کٮ۪ن آدابن منٛز چھُ یِوان، اگر بظٲہِر کُنہِ وِزِ کانٛہہ تکلیف واتہِ نہٕ، سُہ گژھِ نہٕ یور وٲتِتھ وَنُن۔ دَپان اَکہِ دۄہ اوس نفر اکھ، أمۍ کھیوٚو مدیٖنہ پاکس منٛز ووت، أمۍ کھیوٚو بتہٕ اَتہِ، أتھۍ بتس منٛز ووٚنُس کٔمۍ تام، کیٛاہ سا مزے آو یہِ؟ دوٚپنس، ہے نا، ییٚتیُک زامہٕ دۄد ہا چھُ ژوٚک آسان۔ کیٛاہ دوٚپنس؟ ییٚتیُک زامہٕ دۄد ہا اوس ژوٚک، نعوذ باللہ۔ یہِ ووت پننِس ٹھِکانس پٮ۪ٹھ، دۄہس کیٛاہ کوٚرُن، کیٛاہ نہٕ کوٚرُن، شامس شوٚنٛگ، شامس گٔے زیارت جناب محمد عربی۔ دوٚپنَس، ہُشار گژھکھ، فوراً گژھ میانہِ شہرٕ منٛز نٮ۪بر نیٖرِتھ۔ ژےٚ چھُیا مدینہ پاکُک زامُت دۄد ژوٚک باسان؟ ژٕ چھُکھ نہٕ یتھ شہرس منٛز روزُن لایق۔ یُتھُے ہُشار گوٚو، کُس تام اوس یِمن عٲلِم سۭتۍ، یہِ گوٚو فوراً تٔمۍ سٕنٛدِس دربارس منٛز۔ دوٚپنَس، حضرت، مےٚ حض وُچھ یہِ خواب، مےٚ ؤنۍ تو، مےٚ کیٛاہ چھُ کرُن؟ دوٚپنَس، ژٕ وَتھ فوراً ییٚمہِ شہرٕ منٛز نیر نٮ۪بر، اگر نہٕ درٛاوُکھ، ژےٚ چھُے ایٖمانس خطرٕ۔ کیٛازِ ژےٚ گوٚوُے ناراض محمد عربی؟ ژٕ چھُکھا ونان مدیٖنس منٛز یِتھ مدیٖنہ، اردو پٲٹھۍ اوس یہِ جملہٕ کہ مدینہ کی دہی کھٹی ہوتی۔ اس لیے اگر کانٛہہ گوٚمُت چھُ یا گژھن وول چھُ، اور یِوُن گژھِ نہٕ تورٕچ کانٛہہ شکایت کرٕنۍ۔ ہاں، کُنہِ وِزِ چھُ انسانس پننیو اعمالو سبب کُنہِ وِزِ کانٛہہ تکلیف واتان، لیکن یہِ جُرم پزِ نہٕ کرُن۔ اللہ تعالیٰ واتنٲیِن أسۍ سارنٕے مکہ مدینہ انشاءاللہ۔ اور کوٗشش کٔر، ووٚن مےٚ گۄڈَے، وٕنکہِ پٮ۪ٹھَے ییٚمِس پٔزۍ پٲٹھۍ جذبہٕ آسہِ نا، سُہ کَرِ۔ اور یِم 10 ایام، یِم 10 راتہٕ یِنہٕ واجٮ۪ن چھِ ذی الحجٕچ، یِمَن کَرو قدر۔ فرمووُکھ، یُس یَتھ دۄہَس، یِمَن 10 دۄہَن منٛز أکِس دۄہَس تہِ روزدَر بیٚہہِ، زَن تہِ بیوٗٹھ پوٗرٕ ؤریَس روزدَر۔ یُس راتَس یِمَن راتَن منٛز عبادت کَرِ، نَو رات چھِ یِوان، دٔہِم چھِ پَتہٕ یِوان عیٖذ ہِنٛزٕے رات، یُس یِمَن 10 دۄہَن راتھ کیُتھ شب بیدٲری کَرِ، 10 دۄہَن، فرمووُکھ، زَن تہِ کٔرٕن شبِ قدرِ منٛز بیدٲری۔ اللہ اکبر۔ کرن والٮ۪ن خٲطرٕ موقعہٕ، 10وٕنی دۄہن ہٮ۪کن، نَوَن دۄہن ہٮ۪کن روزدر روٗزِتھ، اور عرفہٕ کِس چھُ زیادَے فضیلت۔ فرمووُکھ، عرفُک روزٕ یُس تھایہِ، أمِس چھُ 2 ؤرین ہُنٛد ثواب۔ ہُمن اوس أکسٕے ؤریَس، عرفہٕ کِس روزس کوٗتاہ چھُ؟ 2 ؤرین ہُنٛد ثواب۔ اور اکھ سُہ مزاج گژھِ سمجھُن۔ تۄہہِ گژھِو کٲشِر پٲٹھۍ، وٕنکیٚس چھِ ایامِ حج چلان، پاے گژھِ لگٕنۍ، یا حٲج کیٛاہ آسن وٕنکیٚس کران۔ یِتھ پٲٹھۍ تِم تتٮ۪تھ چھِنہ تڑپان، ییٚتٮ۪تھ یُس نہٕ گٔژھِتھ ہیوٚک کِہیٖنۍ، سُہ تہِ گژھِ کوٗشِش کرُن، خۄدایا، یِم تتھ حالس منٛز یِم چھِ، زبانہِ گژھِ منٛز اچانک نیٖرِتھ ژلُن، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، چھُنہ؟ لبیک اللہم لبیک، یِہوٚے تکبیٖر گژھِ منٛز نیٖرِتھ ژلُن، زن تہِ بہٕ تہِ چھُس وٕنکیٚس تٔتۍ۔ خبر یہِ ترِوٕ نہٕ تۄہہِ یِتھ پٲٹھۍ سمجھ کینٛہہ، لیکن اللہ تعالیٰ بوٗزِن، یہِ عشقُک دود لارنو تۄہہِ تہِ۔ خدا کی قسم، یِمن ایامن منٛز تِم آسن نا مِنہس منٛز تہٕ عرفاتن منٛز کنہِ آسن لاگان۔ وٕنکیٚس تہِ اگر بہٕ چھُس منٛزٕ منٛزٕ سونٛچان، گرِ آسان بِہِتھ، بہٕ چھُس دپان، حٲج آسن طواف کران، حٲج آسن نالہٕ مٔتۍ رٹان خانہ کعبس، حٲج آسن حجرِ اسودس بوسہٕ کران۔ مےٚ تہِ چھُ تمنا اللہ تعالیٰ واتنٲیِن جلد سے جلد، اور جوٲنی منٛز واتنٲیِن، بُجرُک حج چھُنہٕ مےٚ ضوٚرتھ۔ اصل چھُ جوٲنی ہُنٛد حج، یُس اورٕ یی، پتہٕ گژھِ پاک پاکیٖز بٔنِتھ اور ارادٕ کٔرِتھ، وۄنۍ گژھِ نہٕ مےٚ خۄداے سٕنٛز نافرمٲنی گژھٕنۍ۔ اکھ واقعہ ونہٕ تہٕ تٔتھۍ پٮ۪ٹھ کرو اختتام، وقت تہِ گوٚو، بیل گٔے، لیکن یہِ چھُ زبردست واقعہ۔ دپان اکھ حٲج اوس، أمۍ کٔرۍ تقریباً 10-15 حج۔ کٔژ حض کٔرِن؟ اور حج چھُنہٕ اکوے، فرض چھُ اکوے، لیکن تمہِ پتہٕ تہِ انسان کرِ، پرواے چھُنہٕ۔ جناب رسول اللہ صلی اللہ علیہ وسلم کوٚر شریعت نافذ گژھنہٕ پتہٕ اکوے حج، یہِ چھِ صحیح کتھ۔ ژور عمرہ کٔرِکھ عمرِ مبارکس منٛز اور اکھ حج کوٚرُکھ، لیکن شریعت برونٛٹھ تِمو چھِ واریاہ حج کٔرمٕتۍ۔ حضرت ابوبکر صدیقس ییٚلہِ دور آو، تِمو تہِ کٔرۍ واریاہ حج۔ عمر فاروقُن دور آو، 10 ؤرین روٗدۍ خلیفہٕ، 10وٕنی ؤرین کوٚرُکھ حج۔ عثمان غنی رضی اللہ تعالیٰ عنہ خلیفہٕ بنے، تِمو تہِ کٔرۍ تقریباً 11 حج۔ پتہٕ آیہِ تِم شہید کرنہٕ۔ امہِ پتہٕ حضرت علی رضی اللہ تعالیٰ عنہ، تِمن متعلق تہِ یِوان کثرت سان حج کٔرمٕتۍ۔ حضرت حسن رضی اللہ تعالیٰ عنہ، حضرت علی سُنٛد نیٚچوٗ رضی اللہ تعالیٰ عنہ، حسنینن منٛز حسن، فرموو، تِمو چھُ کِتابن منٛز آمُت، تِمو کٔرۍ 40 حج۔ حضرت سیدنا آدم علیہ السلامس متعلق یِوان 100 حج کٔرِتھ، أڑۍ دپان 50 حج کٔرِتھ، أڑۍ دپان 40 حج کٔرِکھ اور ہندوستان پٮ۪ٹھ گٔے پیدل حج کرنہِ۔ اس لیے ییٖتیٛاہ لٹہِ خۄداے بُلایہِ، سۄ چھِ سعادت، لیکن کم سے کم اکہِ لٹہِ گژھِ انسان تورٕچ حٲضری۔ 2 کرورن بنوو مکان، 10 کرورن کوٚر بزنس کھڑا، گاڑِ چھِ 5، 10، 10 لچھن کھسوٕنۍ، تمہِ پتہٕ ییٚلہِ نہٕ اکہِ لٹہِ تہِ حج کرنُک توفیق یِیو، کیٛاہ فٲیدٕ یِمن پونٛسن؟ کیٛاہ فٲیدٕ اتھ پراپرٹی؟ یہِ چھُ شاعر اکھ ونان، کیا دیکھا جہاں جس نے مدینہ نہیں دیکھا۔ کیا دیکھا جہاں جس نے مدینہ، ییٚمۍ نہٕ مدیٖنٕچ گلی وٕچھِ، تٔمِس کیٛاہ دُنیا وٕچھُن، اس نے کچھ دیکھا ہی نہیں۔ اور ییٚلہِ تُہۍ گٔژھِو، ییٚلہِ تُہۍ وٕچھِو، پٔزۍ پٲٹھۍ ننیو تۄہہِ حقیٖقت، ییٚمۍ نہٕ خانہ کعبہ وٕچھ، ییٚمۍ نہٕ مدیٖنہ پاک وٕچھ، تٔمۍ چھُنہٕ پٔزۍ پٲٹھۍ دُنیاہُک کانٛہہ چیٖز وٕچھمُت۔ تہٕ الحمدللہ، یہِ اعلان چھُس نہٕ بہٕ عام طور کران کینٛہہ، لیکن اعلان، یہِ چھُ اکھ دیٖنی اعلان، اس لیے کرٕ بہٕ۔ یِتھ پٲٹھۍ حج عمرہ یُس وۄنۍ ماشاء اللہ حجس گوٚو تہٕ گوٚو، بیٚیہِ چھُ اکھ قۄربٲنی ہُنٛد فریضہٕ عام طور آسان۔ واجب چھُ ہر کٲنٛسہِ پٮ۪ٹھ قۄربٲنی، لیکن اکثر چھِ قۄربٲنی ترٛاوان۔ اور تَتھ خٲطرٕ چھُ اکھ اجتمٲعی شکل آسان کہِ کٲنٛسہِ چھُنہٕ موقعہٕ آسان قۄربٲنی کرنس کِہیٖنۍ، یا رۄپیَس 10-20 ساس خرچس چھَس نہٕ گُنجٲیِش آسان کِہیٖنۍ۔ پتہٕ چھِ ستھ نفر جمع گٔژھِتھ اکھ بوٚڑ جانور کران، تَمہِ سۭتۍ چھُ سستہٕ پہن گژھان۔ مثال، اگر رۄپیَس 35 ساسن جانور چھُ، اگر ستھ نفر أمِس منٛز شریٖک گژھن، أکِس نفرس کوٗتاہ پھلہِ؟ رۄپیَس 5000۔ یہِ چھُ گژھان تھوڑا ہلکہٕ پہنتھ۔ تہٕ الحمدللہ، ہر ؤری چھِ أسۍ تہِ، بہٕ چھُس پننہِ طور اکھ انتظام کرناوان، تقریباً ووت 2010 پٮ۪ٹھ چلان۔ تہٕ الحمدللہ، ییٚمہِ ؤری تہِ چھُ انتظام، أسۍ چھُ 5-5 ساس رۄپیہِ تھوٚومُت فی نفرس۔ کٲنٛسہِ چھُنہٕ گرِ آسان موقعہٕ قۄربان کرنس، بٲگراونُک مسلہٕ آسان، بیٚیہِ کانٛہہ مسلہٕ آسان، یا مستوٗرات چھِ گرن منٛز آسان، تِمن چھُنہٕ مرد رٔنٛگۍ کانٛہہ آسان کِہیٖنۍ، پتہٕ چھِ یِمو وجہو سۭتۍ تِم قۄربٲنی ترٛاوان أتھی۔ بہتر گوٚو گرس منٛز کرِ قۄربٲنی، اصل سے اصل قۄربٲنی انہِ، اوٗنٹ انہِ، گاو انہِ، مٲچھ کوٚٹ انہِ، یہِ تہِ تٔمِس آسہِ پننہِ حساب حیثیت، کٹھ انہِ، دُمبہٕ انہِ۔ وۄنۍ اگر نہٕ کٲنٛسہِ گُنجٲیش چھِ آسان، تِم چھِ پتہٕ یِمو بہانو سۭتۍ قۄربٲنی کران مؤخر۔ تِم چھِ ونان، أسۍ حظ کرو نہٕ۔ اگر نہٕ ہُتھ منٛز شرکت ہیٚکہِ کٔرِتھ، کم از کم اجتمٲعی منٛز شرکت کٔرِتھ، کم سے کم گۄنہو نِش چھُ بچان۔ اس لیے أسۍ نِش تہِ چھُ الحمدللہ انتظام، چاہے سُہ کٹس منٛز شرکت آسہِ ہا یژھان کرٕنۍ، یعنی تُہی کٔرِو حظ کٹھ سانہِ طرفہٕ، یا بٔڑِس منٛز شرکت آسہِ ہا کرٕنۍ۔ اور ییٚمہِ ؤری چھُ الحمدللہ اَسہِ اوٗنٹُک انتظام تہِ تھوٚومُت۔ اگر کٲنٛسہِ تتھ منٛز تہِ شرکت آسہِ کرٕنۍ، تہٕ سُہ تہِ چھُ مےٚ نِش انشاءاللہ اویلیبل۔ امہِ نیتہٕ کہِ انشاءاللہ کانٛہہ گژھِ نہٕ ثوابو نِش محروم روزُن۔ تہٕ مےٚ نِش کرِ سُہ رٲبطہٕ، بہٕ تھاوٕ اکھ پوسٹر ییٚتہِ تہِ چِپکاونٲیِتھ، تتھ آسن نمبرات وغیرہ لیکھِتھ۔ تہٕ ییٚمِس تہِ تتھ منٛز شرکت کرنُک جذبہٕ آسہِ، شوق آسہِ، اللہ تعالیٰ دِنۍ مےٚ تہِ عملہِ ہُنٛد توفیق، تۄہہِ تہِ عملہِ ہُنٛد توفیق۔ اذان دِیِو۔